حمد تہٕ ثنا، تعریف، بزرگی تہٕ برتری اللہ وحدہ لا شریک سٕنٛدِ خٲطرٕ حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبودِ برحق چھُ، یُس تمام کائناتُک کُن تہٕ یکتا نظام چلاون وول چھُ۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام، درود و برکات تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن عمومی طور اور بالخصوص ییٚمہِ اُمت کِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تِہنٛدِس ذُریتس پٮ۪ٹھ، تمام صحابۃ الکبار رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز رحمت تہٕ اللہ تعالیٰ سٕنٛز سلامتی۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ اللہ تعالیٰ کٔرِن تمام بزرگانِ دینن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ اللہ رب العزت کٔرِن اسہِ تہِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ آمین یا رب العالمین۔ اللہ رب العزت سُنٛدُے چھُ فضل، کرم، احسان، منت شاملِ حال زِ اللہ رب العزتن چھِ اسہِ واریاہ زیادٕ تھوٚد تہٕ بوٚڑ نصیب کوٚرمُت عطا، اعلیٰ تہٕ بُلند بالا نصیب کوٚرمُت عطا۔ امِچ ساروی کھۄتہٕ بٔڑ بار دلیل چھِ یہِ زِ أسۍ چھِ رۄبِ کائناتن بنٲومٕتۍ امام الانبیاء، سید الاولین والآخرین، خاتم المرسلین، پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ نبی رحمت صلی اللہ علیہ وسلم سُنٛد اُمتی بنُن، رسول اللہ صلی اللہ علیہ وسلم سُنٛد اُمتی آسُن چھُ واریاہ زیادٕ شرف تہٕ اعزازُک مقام أکِس انسان سٕنٛدِ خٲطرٕ۔ تِکیازِ اللہ رب العزتن، اللہ سبحانہ و تعالیٰ ہن چھِ نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم ساروی کھۄتہٕ تھوٚد، بُلند و بالا مقام تہٕ مرتبہٕ کوٚرمُت عطا۔ پرٛٮ۪تھ کانٛہہ سعادت، عزت، شان و شوکت چھِ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدٮ۪ن قدمانِ مبارکن پٮ۪ٹھ، قدمِ مبارکن تل جُکِتھ نظرِ یِوان۔ گوٚو، یہِ چھُ شان، عظمت، وقار، عزت، مقام تہٕ مرتبہٕ سٲنِس غمخوار پیغمبر برحق صلی اللہ علیہ وسلم ہس۔ بہرحال، خطبہ مسنونس اندر کٔر مےٚ آیت بینات تلاوت سورۃ الحجراتٕچ۔ أسۍ کرو یِہے زاننٕچ کوٗشش انشاء اللہ الرحمن، اور أسۍ کرو زاننٕچ کوٗشش تھوڑا بہت زِ کۭژاہ شان چھِ بخشمٕژ اللہ تعالیٰ ہن پننِس ٹٲٹھِس محبوب پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور پتہٕ وٕچھو زِ مسلمان سُنٛد ری ایکشن، ردِ عمل کیُتھ گژھِ آسُن تِمن انسانن تئی، تِمن انسانن متعلق یِم زن گُستٲخی چھِ کران، یِم زن مذموم حرکت چھِ کران شانِ مبارکہس متعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت بیان کران، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اللہ تعالیٰ خطاب کران مومنینن، اے ایمان انن والیو، زِ پننہِ آواز کٔرزیو نہٕ بُلند تھزٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ آوازِ ہیوٚر۔ اور اللہ تعالیٰ فرماوان، ولا تجہروا لہ بالقول کجہر بعضکم لبعض۔ اور تِتھ پٲٹھۍ کٔرزیو نہٕ آلو نبی رحمت صلی اللہ علیہ وسلم، تِتھ پٲٹھۍ پُکٲرزیو نہٕ یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ أکِس اکھ بُلاوان چھِو، یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ أکِس اکھ آلو چھِو کران، یِتھ پٲٹھۍ کٔرزیو نہٕ آلو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نامِ مُبارک آسہِ یِوان، اُمید تھاوو انشاءاللہ الرحمن تُہۍ ٲسِو سٲری پران صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمان رۄبِ کائنات، "ان تحبط اعمالکم وانتم لا تشعرون"، زِ ہرگاہ تُہۍ یہِ کوٚروٕ زِ پننہِ آواز کٔرِوٕ بُلند، آوازِ مبارکہ ہس جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس، تیٚلہِ زٲنۍزیو زِ تُہنٛزٕ تمام اعمال، ییٚتٮ۪ن چھِ مُراد نیک اعمال گژھن اکارت تہٕ ضایع، لیکن تۄہہِ آسہِ نہٕ خبرٕے، تۄہہِ آسہِ نہٕ پَیی، تۄہہِ آسہِ نہٕ شعوٗرٕے اَمیُک۔ گوٚو، یتھ آیتِ بیناتس اندر چھُ اللہ رب العزت اسہِ ہیٚچھناوان رسول محترم صلی اللہ علیہ وسلم سُنٛد ادب، تعظیم، احترام، تکریم کِتھ پٲٹھۍ گژھِ آسُن مسلمانس ملحوظ نظر، أکِس انسانس ملحوظ نظر۔ اور ییٚلہِ زن مجلس مبارکہس اندر ٲسۍ آسان صحابۃ الکبار رضوان اللہ علیہم اجمعین، ییٚلہِ آیتِ بینات نٲزِل سپٕز، امہِ پتہٕ چھِ اتھ منٛز چھُ اسہِ فکرِ تران زِ رسول رحمت صلی اللہ علیہ وسلم سٕنٛز شانس اندر ادنا کھۄتہٕ ادنا گُستٲخی کرٕنۍ تہِ چھِ واریاہ زیادٕ بوٚڑ عظیٖم گۄناہ در دربارِ حضرت اللہ جل وعلا۔ اور یہِ بے ادبی کرٕنۍ، یہِ چھِ ذٔریعہٕ بنان، سبب بنان تمام نیک اعمالن اکارتُک، ضایع کرُن۔ گوٚو، مسلمان گژھِ آسُن واریاہ زیادٕ ہُشار تہٕ باشعوٗر۔ غٲر شعوٗری اندر ہیٚکن یِم تمام مسلمان سٕنٛز اعمال ضایع گٔژھِتھ، اگر نہٕ ادبُک، احترامُک، مقامُک تہٕ مرتبُک خیال تھوُن ملحوظ نظر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیدنا انس بن مالک رضی اللہ تعالیٰ عنہ بیان کران زِ فرماوان، رسول رحمت صلی اللہ علیہ وسلم سٕنٛز مجلس مبارکہ ٲس، رسول اللہ صلی اللہ علیہ وسلم لٔبۍ نہٕ موجود اکھ صحابی، سیدنا ثابت رضی اللہ تعالیٰ عنہ، ثابت بن قیس رضی اللہ تعالیٰ عنہ، یِمو لٔبۍ نہٕ یِم پننِس مجلس اندر کینٛہہ۔ اور اتٮ۪ن گوٚو اکھ شخص کھڑا، فرمووُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ انہٕ تٔمِس متعلق خبر، بہٕ وٕچھٕ سُہ کتہِ چھُ۔ اور یِم چھِ نیران۔ امہِ پتہٕ چھِ یِم گژھان یِہُنٛد گرٕ، سیدنا ثابت بن قیس رضی اللہ تعالیٰ عنہ سُنٛد گرٕ۔ اور امہِ پتہٕ چھِ یِم وٕچھان أمِس صحابی رسول صلی اللہ علیہ وسلم ہس گرس اندر أکِس کُنجس کُن سرِ مبارکہ بۄن تھٲیِتھ واریاہ زیادٕ غمگیٖن حالتس اندر۔ اور یِمن چھِ پرژھان زِ کیٛاہ حال، کیٛاہ دلیٖل؟ یِم چھِ جواب دِوان یِمن زِ واریاہ بُرٕ حال چھُ، واریاہ مُشکِلات چھِ درپیش۔ ہُم چھِس دپان کیٛاہ؟ سیدنا ثابت بن قیس رضی اللہ تعالیٰ عنہ یِمن جواب دِوان، فرماوان چھِس زِ میٲنۍ تمام اعمال گٔے اکارت تہٕ ضایع، بہٕ گوس نعوذ باللہ جہنمُک شکار۔ اللہ اکبر۔ تُہۍ کٔرِو امیجن، یہِ چھُ سیدنا ثابت بن قیس رضی اللہ تعالیٰ عنہ جواب دِوان۔ اور یُتھُے بوزان چھُ یہِ شخص اور امہِ پتہٕ یہِ نیران تہٕ گژھان پیش خدمت مبارکہس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ یہِ سورُے واقعہ بیان کران۔ لیکن أمِس چھِ وۄنۍ شیٚش ہٮ۪تھ سوزان رسول اللہ صلی اللہ علیہ وسلم۔ دپان چھِس، گژھ ژٕ نہِ بشارت ثابت بن قیس رضی اللہ تعالیٰ عنہ سٕنٛدِ خٲطرٕ۔ کیٛاہ بشارت؟ دٔپِوس زِ ژےٚ چھُے نہٕ جہنمی قرار دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ نہٕ جہنمی کینٛہہ، بلکہ ژےٚ چھُے جنتی قرار دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھے جنتٕچ بشارت دِوان سیدنا حضرت رسول اکرم صلی اللہ علیہ وسلم۔ بخاری کتاب التفسیرس اندر چھُ امیُک تذکر۔ مےٚ ووٚن شارٹس اندر۔ گوٚو، اسہِ چھُ فکرِ تران زِ صحابۃ الکبار رضوان اللہ علیہم اجمعینن برونٛٹھ کنہِ تِہنٛدِ خیال نزدیٖک اوس یہِ واریاہ زیادٕ بٔڑ بارٕ بے ادبی زِ کانٛہہ کیٛاہ کرِ ہا پنٕنۍ آواز بُلند، آوازِ مبارکہ حض جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ چھُ أزکِس دورس اندر امہِ آیتِ مبارکُک حُکم؟ أسۍ وٕچھو، أسۍ سمجھو پننٮ۪ن شاگردان الفاظن اندر زِ ہرگاہ کانٛہہ انسان آسہِ بیان کران، فرمان آسہِ حدیث مبارکہ چھُ، تمہِ ساتہٕ گژھِ انسان پنٕنۍ آواز پست تھاوُن۔ یہِ گژھِ نہٕ سونٛچُن، یہِ چھا صحیح، یہِ چھا ضعیف۔ ہاں، اگر تیٖژاہ زیادٕ تحقیق آسہِ، نظر آسہِ، تیٚلہِ ہٮ۪کو أسۍ تَمے ساتہٕ أمِس شخصس اوبجیکشن کٔرِتھ، اعتراض کٔرِتھ، نہ، ژٕ چھُکھ نہٕ یہِ حدیث مبارکہ صحیح ونان کینٛہہ، یہِ چھُ ضعیف، مےٚ چھُ اتھ متعلق تحقیق۔ تمہِ ساتہٕ ہٮ۪کو أسۍ کتھ کٔرِتھ۔ لیکن اگر نہٕ عام انسانس اسہِ پتہ آسہِ کینٛہہ، حدیث مبارکہ، یہِ قول مبارکہ، یہِ سنت مبارکہ چھا صحیح، سندن ثابت از حضرت رسول اکرم صلی اللہ علیہ وسلم کِنہٕ نہ، تمہِ ساتہٕ پزِ اسہِ خاموشی اختیار کرٕنۍ۔ ورنہ پزِ اسہِ یاد تھاوُن ییٚمہِ حدیث، ییٚمہِ آیتِ مبارکُک شانِ نزول۔ گوٚو، اسہِ چھِ فکرِ تران، حضرت سیدنا عبداللہ بن زبیر رضی اللہ عنہما بیان کران، فرمان زِ ییٚلہِ یہِ آیتِ بینات نازل سپٕز، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی، یِہوٚے الی الآخر، یِہوٚے آیتِ مبارکہ ییٚلہِ نازل سپٕز، فرمان زِ سیدنا عمر رضی اللہ عنہ، تِم ٲسۍ تیٖژاہ زیادٕ امہِ پتہٕ پنٕنۍ آوازِ مبارکہ پست کران۔ فرمان، قال ابن زبیر رضی اللہ عنہ، فما كان عمر يسمع رسول الله صلى الله عليه وسلم بعد هذه الآية حتى يستفتحماه۔ فرماوان، امہِ پتہٕ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ ٹوٹھ صحابی حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تِتھ پٲٹھۍ ٲسۍ پست آواز تھاوان، تیٖژاہ زیادٕ ٲسۍ لۄتہِ لۄتہِ کلام کران پتہٕ رسول اللہ صلی اللہ علیہ وسلمس برونٛٹھ کنہِ تہِ تِمن سۭتۍ۔ فرمان عبداللہ بن زبیر رضی اللہ عنہما فرمان زِ رسول اللہ صلی اللہ علیہ وسلم ہن ٲس بیٚیہِ پٮ۪وان ضروٗرت پرٛژھُن، اے عمر رضی اللہ تعالیٰ عنہ، تۄہہِ کیٛاہ ووٚن؟ یعنی صاف ٲسۍ نہٕ پتہٕ امہِ پتہٕ بوزان رسول اللہ صلی اللہ علیہ وسلم۔ یوٗتاہ زیادٕ ادبُک، احترامُک، مقامُک تہٕ مرتبُک خیال ملحوظ نظر حضرت فاروق اعظم رضی اللہ تعالیٰ عنہم اجمعین۔ گوٚو، وۄنۍ اگر از أزکِس دُنیاہَس اندر کانٛہہ، أسۍ وَنو بدبخت انسان، بیوقوف انسان، کانٛہہ کرِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس شانِ مبارکس اندر گُستٲخی کرنٕچ مذموم حرکت، یہِ ہیٚکیٛاہ بِگٲڑِتھ کینٛہہ سٲنِس رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس عزتس اندر، مقامس اندر، مرتبس اندر؟ کیٛازِ؟ رسول اللہ صلی اللہ علیہ وسلم سُنٛد عزت چھُنہٕ آمُت دُنیٲیی طور دِنہٕ۔ دُنیٲیی گٔے الگ کتھا۔ ییٚمِس ہیٚرٕ آسمان یی نا عزت دِنہٕ، ییٚمِس ہیٚرٕ عرش مجیدُک آگہٕ حضرت اللہ رب کائنات عزت تہٕ مقام مرتب کرِ عطا، تس ہیٚکہِ نہٕ دُنیہُک کٕہٕنۍ تہِ مخلوق یہِ کم کٔرِتھ۔ تس ہیٚکہِ نہٕ کٕہٕنۍ تہِ دُنیہُک مخلوق کینٛہہ بِگٲڑِتھ۔ کیٛازِ؟ رسول اللہ صلی اللہ علیہ وسلم ہس چھُ عزت دیُتمُت، مقام دیُتمُت، مرتب دیُتمُت، اعلیٰ بلند بالا شان کٔرمٕژ عطا حضرت اللہ جل وعلا۔ کیٛازِ؟ اللہ تعالیٰ فرمان، رفعنا لك ذكرك۔ رب کائنات فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔر تُہنٛدِ خٲطرٕ تُہُنٛد ذِکر بُلند و بالا۔ اللہ اکبر۔ اتھ منٛز چھُ اکھ اہم نۄقطہٕ۔ غالباً چھُ مےٚ امہِ برونٛٹھ تہِ اوکُن اشارٕ کوٚرمُت، لیکن آز بوزو أسۍ بیٚیہِ انشاءاللہ الرحمن۔ اللہ رب العزتن ییٚلہِ پننِس رحمتن للعالمین صلی اللہ علیہ وسلم سُنٛد تذکرے خیر کوٚر، ییٚلہِ پننِس ٹٲٹھِس محبوب صلی اللہ علیہ وسلم سُنٛد تذکرٕ کوٚرُن، رب کائناتن وٕچھِو تُہۍ کُس انداز کوٚر اختیار، کمہِ قدر کوٚرُن محبت برا انداز، یتھ أسۍ ونو کوٚر رب کائناتن اختیار پننِس حبیب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ ییٚمِس تھوڑا ہی پتہ آسہِ، یُس تھوڑا ہی آشنا آسہِ عربی زبٲنۍ ہُنٛد، تٔمِس یی زبردست مزٕ یہِ آیتِ مبارکہ اَمیُک یہِ حصہٕ بوزنس۔ کیٛازِ؟ اتھ منٛز چھُ اہم نۄقطہٕ۔ ییٚتٮ۪ن چھُ بیان کران رۄبِ کائنات، اے میانہِ محبوب صلی اللہ علیہ وسلم، اسہِ کٔر بُلند لک، تُہنٛدِ خٲطرٕ، ذکرک، تُہُنٛد ذکر۔ اللہ اکبر۔ عام چھِ أسۍ ونان ترجم، اسہِ کٔر بُلند تُہُنٛد ذکر یا رسول اللہ صلی اللہ علیہ وسلم۔ نہ، اتٮ۪ن چھُ کینٛہہ تام حذف گژھان تیٚلہِ، اتٮ۪ن چھُ سکِپ گژھان کینٛہہ تام، اتٮ۪ن چھُ اہم نۄقطہٕ تیٚلہِ پٮ۪وان۔ اتھ چھُ معنی، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔر بُلند لک، تُہنٛدِ خٲطرٕ، ذکرک، تُہنٛز ذکر یا رسول اللہ صلی اللہ علیہ وسلم۔ اما اتٮ۪ن کیٛاہ یوٗت معاملہٕ، یوٗت مسلہٕ؟ گوٚو، اسہِ چھُ سمجھ یِوان، ییٚلہِ کٲنٛسہِ دُنیاہس اندر کانٛہہ ٹوٹھ آسان، محبوب آسان، پتہٕ یِوان یہِ أمِس نِش، یہِ کیٛاہ أمِس ونان؟ یہِ چھُ أمِس کُنہِ ساتہٕ بالفاظِ دیٖگر ونان یِتھے پٲٹھۍ، دپان چھُس زِ بہٕ آس چانہِ خٲطرٕ ژےٚ نِش۔ گوٚو، اتھ منٛز کیٛاہ انداز یہِ اختیار کران؟ تُہۍ وٕچھِو، پیار بھرا انداز، محبت بھرا انداز۔ اتھ منٛز چھِ ساروی کھۄتہٕ زیادٕ اپنٲیت نظرِ یِوان اور محبت تہِ چھُ لاتعداد اور لامحدود نظرِ گژھان۔ یِہوٚے خوٗبصوٗرت انداز کوٚر پننِس محبوب پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ رۄبِ کائناتن اختیار۔ گوٚو، وۄنۍ ترِ اَسہِ فِکرِ تھوڑا، کیٛاہ شانِ مُبارک چھِ سید الاولین والآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول رحمت صلی اللہ علیہ وسلم ہاو کٔر پننِس عالمگیر نبوتُک تہٕ رسالتُک اعلان۔ اتھ متعلق کوٚرُکھ بیان، فرمووُکھ مسلم کہِ حوالہٕ، فرمووُکھ، والذی نفس محمد بیدہ لا يسمع بي أحد من هذه الأمة يهودي ولا نصراني ثم يموت ولم يؤمن بالذي أرسلت به إلا كان من أصحاب النار۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، یعنی قسم ہاوان رسول اللہ صلی اللہ علیہ وسلم، فرماوان زِ قسم چھُم تٔمِس ذاتِ مقدس سُنٛد، یِہنٛدِس دستِ مقدسس اندر رسول رحمت صلی اللہ علیہ وسلم سُنٛد جانِ مقدس چھُ، مےٚ چھُ تٔمۍ سُنٛدُے قسم۔ یتھ اُمتس اندر یِم تہِ یہوٗدۍ، یِم تہِ نصرٲنۍ، یعنی عیٖسٲے، میٲنِس نبوتس تہٕ رسالتس متعلق اعلان بوٗز اور پتہٕ اوٚنُن نہٕ ایمان بر ذاتِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان رسول اللہ صلی اللہ علیہ وسلم، إلا كان من أصحاب النار، فرمان چھُ تِم چھِ اہلِ دوزخ اور تِم انسان چھِ جہنمٕکۍ شکار، یعنی تِہُنٛد ٹھِکان چھُ جہنم۔ ٲخرتس اندر چھُ تِہُنٛد ٹھِکان جہنم۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم بیان کران۔ گوٚو، اتٮ۪ن تہِ چھُ اسہِ فکرِ تران، یہِ پوینٹ واضح گژھان زِ کۭژاہ عالمگیر نبوت آیہِ عطا کرنہٕ پیغمبر آخر الزمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کرائٹیریا تھٲے رۄبِ کائناتن رسول اکرم صلی اللہ علیہ وسلم۔ اللہ اکبر۔ اور أسۍ چھِ وٕچھان، ییٚلہِ أسۍ قرآنِ حکیٖمُک تھوڑا مُطالعہ چھِ کران، اَسہِ چھُ سمجھ تران زِ رۄبِ کائناتن ییٖتیٛاہ پیغمبر علیہم الصلوۃ والسلام کائناتس اندر مبعوث کٔرۍ، لگ بگ آو تِمن سارنٕے استہزاء کرنہٕ، واریاہ زیادٕ ٹھٹھ تہٕ مخول آو تِمن سۭتۍ کرنہٕ، واریاہ زیادٕ توہین تہٕ گُستاخی آیہِ تِمن سۭتۍ کرنہٕ۔ رۄبِ کائناتن چھُ ریکارڈ تھوٚمُت قرآنِ حکیٖمس اندر، درج تھوٚمُت۔ یہِ کیٛازِ تھوٚمُت رۄبِ کائناتن درج؟ ییٚلہِ أسۍ وٕچھان چھِ حضرت نوح علیہ الصلوۃ والسلام سٕنٛز پاک زندگی، تِمن کۭژاہ عمرِ مُبارک دِژ رۄبِ کائناتن، اور دۄہس تہٕ راتس، لیلا و نہارا۔ رسول اللہ صلی اللہ علیہ وسلم ہو فرمو زِ تمام پیغمبر کرام علیہم الصلوۃ والسلامن آیہِ واریاہ زیادٕ مُشکلات تہٕ سختی، تکلیفن پٮ۪ٹھ تکلیف دُنیاہس اندر، لیکن ساروی کھۄتہٕ زیادٕ تکلیف، ساروی کھۄتہٕ زیادٕ مُشکلاتن ہُنٛد سامنہٕ پیوٚو کرُن ییٚمہِ اُمت کِس غمخوار پیغمبر برحق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت نوح علیہ الصلوۃ والسلام کرن بیان، قرآنِ حکیم چھُ گواہ، سورۃ النوح، دپان، یا اللہ، یِم بُلٲے مےٚ یِم تمام لوٗکھ، پنُن قوم، دۄہس تہِ تہٕ راتس تہِ، چٲنِس مغفرتس کُن، یِم یِن، یِم اَنن ایمان، یِم اپناون توحید، یِم کرنٕے نہٕ ژےٚ شرک کینٛہہ، تاکہِ ژٕ کرکھ یِمن معاف۔ لیکن کم کینٛہہ، قلیل بنے مسلمان، قلیلو اوٚن ایمان، اکثریت گٔے نہٕ ایمان اننہٕ خٲطرٕ تیار کینٛہہ۔ اور امہِ پتہٕ خبر کۭتیاہ واریاہ زیادٕ نبی علیہم الصلوۃ والسلام، رسول علیہم الصلوۃ والسلام ہُنٛد تذکر۔ اگر رب فرمان، "واذکر فی الکتاب ابراہیم انہ کان صدیقا نبیا۔" اللہ اکبر۔ رب فرمان أمِس بزرگ ہستی حضرت ابراہیم علیہ الصلوۃ والسلامس متعلق فرمان زِ یتھ کتابہِ اندر، یعنی قرآن حکیمس اندر ہسا چھُ تذکرہ خیر۔ کٔمۍ سُنٛد؟ حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ تِم کیٛاہ ٲسۍ؟ کان صدیقا نبیا۔ تِم ٲسۍ وٕ رب کائنات سٕنٛدۍ پٔزۍ نبی علیہ الصلوۃ والسلام۔ اور تِہنٛدِ دعوتُک آغاز تِمو کیٛاہ ووٚن؟ تِمو ووٚن، "اذ قال لأبیہ یا ابت لم تعبد ما لا یسمع ولا یبصر ولا یغنی عنک شیئا۔" فرمون پننِس مٲلِس، ادبُک تہٕ احترامُک تھوٚون اتٮ۪ن تہِ خیال ملحوظ نظر۔ فرمونس، اے میانہِ ٹاٹھہِ ابا جان، تُہۍ کیازِ چھِو عبادت کران تِمن ہٕنٛز، یِم نہٕ بوزن، یِم نہٕ وٕچھن، اور نہ چھِ نفعٕکۍ مالک، نہ چھِ نۄقصانٕکۍ مالک، نہ واتناوِ ژےٚ کانٛہہ نفع، نہ واتناوِ ژےٚ کانٛہہ نۄقصان۔ اور امہِ پتہٕ ییٚلہِ أسۍ برونٛٹھ کُن چھِ یہِ پران، امہِ پتہٕ چھُ أمِس مول دِوان جواب۔ کیٛاہ چھُس ونان؟ دپان چھِس، "واہجرنی ملیّا۔" دپان چھِس، اے ابراہیم علیہ الصلوۃ والسلام، اگر نہٕ ژےٚ یہِ پنٕنۍ دعوت بنٛد کٔرٕتھ، اگر ژےٚ بُرٕ برٕ لوگُتھ ونُن میانٮ۪ن معبودانِ باطلن، میانٮ۪ن معبودن، تیٚلہِ لایہِ بہٕ کنہِ، بہٕ کرتھ سنگسار۔ مگر یورٕ کُس کردار ہاوان حضرت ابراہیم علیہ الصلوۃ والسلام؟ یورٕ کیٛاہ ونان؟ دپان چھِس، "قال سلام علیک سأستغفر لک ربی انہ کان بی حفیا۔" اللہ اکبر۔ دپان چھِس، اے میانہِ ابا جان، وۄنۍ مونُتھ نہٕ ژےٚ، مٲنِتھ نہٕ ژےٚ میٲنۍ دعوت۔ چلو، سلامتی ٲسِن ژےٚ پٮ۪ٹھ۔ بہٕ منٛگہٕ چانہِ خٲطرٕ اللہ رب العزتس مغفرتُک دعا۔ کیازِ؟ انہ کان بی حفیا۔ تِکیازِ میون رب کائنات، میون اللہ تعالیٰ چھُ مےٚ سٮ۪ٹھاہ زیادٕ مہربان، سٮ۪ٹھاہ زیادٕ شفیق چھُ مےٚ رب کائنات۔ اور چونکہ اتھ چھِ پتہٕ ڈِٹیلٕچ ضروٗرت، اتھ چھِ تھوڑا تفصیٖلٕچ ضروٗرت۔ کیازِ مونٛگُکھ پننِس، ییٚلہِ زن تِم شرک کرن وٲلۍ ٲسۍ، تٔمۍ سٕنٛدۍ فادر ابا جان، کیازِ مونٛگُکھ تٔمۍ سٕنٛدِ خٲطرٕ مغفرت؟ حالانکہ یتھ اُمتس منٛز ہٮ۪کو نہٕ أسۍ تٔمِس انسان سٕنٛدِ خٲطرٕ مغفرت مٔنٛگِتھ کینٛہہ، یُس زن شرکس پٮ۪ٹھ آسہِ موٗدمُت۔ اللہ رب العزت بچٲیِن تمام مسلمانن۔ لیکن کینٛہہ چھِ ونان زِ امہِ ساتہٕ آسہِ ہا اجازت، یا ییٚلہِ پتہٕ قرآن حکیٖمٕچ چھِ اَسہِ گواہ، امہِ پتہٕ ییٚلہِ پتہٕ فکرِ چھُ تران، واضح چھُ گژھان ابراہیم علیہ الصلوۃ والسلامس زِ میون مول ہسا چھُ اسلامُک دشمن، رب کائنات سُنٛد دشمن۔ پتہٕ مونٛگہس نہٕ مغفرتُک دعا، پتہٕ کوٚرُکھ یہِ ترک۔ یہِ تہِ چھُ اَسہِ قرآن حکیٖمٕے اشارٕ کران۔ وننُک مُدعا و مقصد چھُ مےٚ اکوے زِ تمام پیغمبر کرام علیہم الصلوۃ والسلامس سۭتۍ آیہِ واریاہ زیادتی کرنہٕ، واریاہ تکلیف آیہِ دِنہٕ، واریاہ زیادٕ ٹھٹھٕ تہٕ مخول آو کرنہٕ، واریاہ زیادٕ تِہنٛدِس شانس اندر آیہِ گُستٲخی کرنہٕ۔ اور سون رسول محترم صلی اللہ علیہ وسلم چھِنہٕ امہِ نِش استثنیٰ۔ نہ، تِمن تہِ آیہِ کرنہٕ۔ قرآن حکیم چھُ اَسہِ بیان کران، رسول اللہ صلی اللہ علیہ وسلمس کیٛاہ ووٚنُکھ؟ فرمووُس ساحر، نعوذ باللہ۔ فرمووُس مجنون، نعوذ باللہ۔ بیٚیہِ کٔمۍ قومن؟ تٔمی قومن یِم زن توٚتام ٲسۍ ونان کیٛاہ؟ توٚتام ٲسۍ دپان، رضینا، ھذا صادق، ھذا امین۔ توٚتام ٲسۍ یِمے القاب دِوان، أسۍ چھِ رٲضۍ۔ رسول رحمت صلی اللہ علیہ وسلم چھِ کیٛاہ؟ صادق، پٔزۍ، یِم چھِ امانت دار۔ لیکن یُتھُے رب کائنات سٕنٛدِ توحیٖدُک اعلان کوٚرُکھ، یُتھُے توحیٖدٕچ دعوت لٲجِکھ دِنۍ، سورُے قوم گوٚو دُشمن بٔنِتھ رسول رحمت صلی اللہ علیہ وسلم۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم ہس سۭتۍ تہِ آو واریاہ زیادٕ ٹھٹھٕ تہٕ مخول کرنہٕ۔ لیکن امہِ باوجود چھُ اَسہِ اللہ رب العزت ہیٚچھناوان اکھ اہم کتھ۔ دراصل چھِ یہِ حقیٖقت کہِ اللہ رب العزت چھُ اَسہِ یاد یژھان تھاوُن زِ أسۍ گژھِ یاد تھاوُن زِ ہے، یہِ چھُ حقیٖقت زِ تمام انبیاء کرام صلوات اللہ علیہم اجمعین، اگر تِم سٲری واریاہ زیادٕ بزرگ ہستی آسہٕ، اور اللہ رب العزتن اوس تِمن مقام تہٕ مرتبہٕ کوٚرمُت عطا دُنیاہس اندر، لیکن تِمے آسہٕ تِم تہِ ہستی یِمن سۭتۍ ساروی کھۄتہٕ زیادٕ زیادتی آیہِ کرنہٕ، ساروی کھۄتہٕ زیادٕ گُستٲخی آیہِ کرنہٕ، یِمن سۭتۍ ساروی کھۄتہٕ زیادٕ واریاہ زیادٕ ظُلم زیادتی آیہِ کرنہٕ اور ساروی کھۄتہٕ زیادٕ تکلیف آیہِ دِنہٕ یِمنٕے بُزرگ ہستی۔ گوٚو اَسہِ کیٛاہ چھُ اَتٮ۪ن سمجھ تران؟ وۄنۍ چھُ اَتٮ۪ن اَسہِ سمجھ تران زِ یِم زن آز چھِنہ مذموم حرکات کران، کانٛہہ چھُ اخبارس دِوان نعوذ باللہ رسول رحمت صلی اللہ علیہ وسلمس متعلق غلط، کانٛہہ چھُ ویڈیو بناوان، کانٛہہ چھُ تقریر کران، یِمن کیٛاہ مُدعا و مقصد آسان؟ حالانکہ اگر تِمو تہِ آسہِ ہا پنُن مذہب پوٚرمُت، واللہ ہرگز کرِہن نہٕ تِم، تِم کرِہن نہٕ یہِ۔ کیٛازِ؟ سُہ یِیہِ کرم ہٮ۪تھ، سُہ یِیہِ رٕژر ہٮ۪تھ، سُہ یِیہِ امن و شانتی ہُنٛد پیغام ہٮ۪تھ۔ مگر تٔمۍ سُنٛد گۄڈٕنیُک مُدعا و مقصد آسہِ، سُہ کرِ ظُلم زیادتی ہٕنٛز یہِ سٲرٕے بدخصلت دوٗر کائناتس منٛز۔ یہِ چھُ یِہٕنٛزِ کِتابہِ اندر لیکھِتھ۔ اگر یِمو پوٚرمُت آسہِ ہا، تیٚلہِ کرِ ہا نہٕ یِم گُستٲخی رسول رحمت صلی اللہ علیہ وسلم ہس مُتعلق۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم ہا دیُت دُنیاہس امن و شانتی ہُنٛد پیغام۔ مگر أزیُک مُسلمان، وۄنۍ وَنہٕ ہا بہٕ اَتھ سۭتۍ یہِ کَتھ تہِ، أزِکۍ نوجوان مُسلمان چھِ کَران کٲم، گوٚو یہِ تھٲے کینٛہہ، حالانکہ یہِ چھَنہٕ کَم لۄکٕٹ کَتھا کینٛہہ، لیکن سون رِیَکشَن کیٛاہ گژھِ آسُن، سون رَدِ عمل کیٛاہ گژھِ آسُن؟ اَسہِ گژھِ نا گۄڈٕنٮ۪تھ پنٛنِس أمِس رسول صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اخلاقن، آدابن، اطوارن، أمۍ سٕنٛدِس اسوہ حسنس پنٛنِس یَتھ زندگی اندر جاے دِنہٕ خٲطرٕ آسٕنۍ تیار۔ أسۍ چھا نماز نہٕ کُنے؟ جعلت قرۃ عینی فی الصلاۃ۔ نماز چھو میانٮ۪ن چشمانِ مبارکانن ہٕنٛز ٹھنڈک۔ گوٚو ییٚلہِ ژٕ نماز چھُکھ ترٛاوان، ژٕ چھُکھا ٹھنڈک واتناوان رسول اللہ صلی اللہ علیہ وسلم ہس، کِنہٕ ژٕ چھُکھ تکلیف واتناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس؟ وۄنۍ ژٕ نیرکھ احتجاج کرنہِ، توڑ پھوڑ کرنہِ، امہِ منٛز کیٛاہ نیری ژےٚ؟ یہِ چھا صحیح؟ ہاں، اگر احتجاج چھُ ضروٗری، امن و شانتی ہُنٛد پیغام وانُن کائناتس، یِمن بدبخت انسانن یِم گُستٲخی چھِ کران، احتجاج چھُ کرُن، پُرامن احتجاج، لیکن توڑ پھوڑ چھُنہٕ اسلام ہیٚچھناوان۔ نہ، کیٛازِ؟ ژٕ چھُکھ کمزور، أسۍ چھِنہ کمزور، اَسہِ کۄس حکوٗمت حظ چھِ کائناتس منٛز؟ أسۍ چھا سٹیبل کُنہِ جایہِ؟ أسۍ چھا کُنہِ جایہِ کائناتس اندر کانٛہہ حیثیت تھاوان؟ اَسہِ نہٕ حکوٗمتٕے، أسۍ کِتھ پٲٹھۍ ہٮ۪کو ؤتھِتھ پننٮ۪ن قدمن پٮ۪ٹھ؟ تَمہِ سۭتۍ اَسہِ چھُ فِکرِ تران، اَسہِ چھُ تیٚلہِ اسوہ حسنس جاے دِنۍ پننہِ زندگی اندر۔ اَسہِ چھِ تیٚلہِ تِمے طور طریٖقہٕ اپناوٕنۍ پننہِ زندگی اندر، یِم زن طور طریٖقہٕ ہیٚچھناوَن وول اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أزکِس نوجوانس ونو، تَلہٕ ژٕ وَن تٔمِس، ژےٚ چھُتھا قرآنِ حکیٖمُک ترجمہٕ یوت زانٛہہ پوٚرمُت؟ تفسیٖر چھِ دوٗر کی بات۔ ژےٚ چھُتھا رسول اللہ صلی اللہ علیہ وسلمس، ییٚمِس مُتعلق ژٕ دِفاع کرنہِ درٛاکھ، چلو ٹھیٖک چھُ، جذبہٕ چھُ مُسلمانس ٹھیٖک، لیکن جذبس چھِ پنٕنۍ حدوٗد آسان۔ پیار ماے محبت چھُ ٹھیٖک، لیکن اتھ پیار ماے محبتس چھِ پنٕنۍ حدوٗد آسان۔ قرآنِ حکیٖم چھُ اَسہِ یہِ تہِ ہیٚچھناوان۔ چلو، اگر وۄنۍ ژٕ درٛاکھ، ژےٚ چھُتھا زانٛہہ پٔرمٕژ سیٖرتِ رسول صلی اللہ علیہ وسلم؟ ژےٚ چھُتھا اکھ کِتابا پٔرمٕژ أمِس پننِس محبوٗب پیغمبر برحق صلی اللہ علیہ وسلم سٕنٛدِس سیٖرتس پٮ۪ٹھ؟ تتہِ کیٛاہ آسہِ جواب؟ مےٚ باسان لگ بگ آسہِ نہ، تتہِ آسہِ اِنکار۔ کیٛازِ؟ اَسہِ چھَنہٕ پَیی سۄ کیٛاہ گٔے کِتاب۔ أسۍ چھِ دُنیاہَس پَتہٕ، دُنیاہَس منٛز گژھِ معموٗلی کینٛہہ۔ اور بہٕ وَنے بیٛاکھ چیٖز تہِ ژےٚ، ییٚلہِ ژٕ اَتھ چھُکھ نا زیادٕ اِنٹرٛسٹ دِوان، یِم گُستٲخی چھِ کران رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس شانِ مُبارکس، حالانکہ تِمن ما ہیٚکن کینٛہہ بِگٲڑِتھ، لیکن ژٕے چھُکھ بنان معاون و مددگار تِمن۔ کِتھ پٲٹھۍ؟ ییٚلہِ تِم گُستٲخی چھِ کران، تِم چھِ تقریٖر کران، تِم چھِ ویٖڈیو بناوان، اور ژٕ چھُکھ یہِ ویٖڈیو وٕچھان، ژٕ چھُکھ یہِ شِیر کران، گوٚو ژٕے چھُکھ سبب بنان تِہنٛدِ مضبوٗط کردار ہاونہٕ خٲطرٕ رسول رحمت صلی اللہ علیہ وسلمس خلاف۔ گوٚو ژٕ چھُکھ بنان اتٮ۪ن کیٛاہ؟ ژٕ چھُکھ پانے بنان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس شانس منٛز گُستٲخی کرن وول۔ امیُک حصہٕ چھُے، امیُک کریڈٹ چھُے ژےٚ تہِ۔ ژےٚ ما آسی شک نا؟ کلک دِوان، وٕچھان آز کیٛاہ چھُکھ ووٚنمُت رسول اللہ صلی اللہ علیہ وسلمس مُتعلق، آز کیٛاہ چھِ ونان رسول رحمت صلی اللہ علیہ وسلمس مُتعلق، کیٛاہ چھِ گُستٲخی آز کٔرمٕژ رسول رحمت صلی اللہ علیہ وسلمس مُتعلق، پھِران پکناوان برونٛٹھ۔ یہِ کیٛاہ چھُکھ ژٕ کران؟ تِم چھِ پونٛسہٕ بناوان، تِم چھِ مال کماوان۔ تِمن ہُنٛد مُدعا و مقصد کیٛاہ چھُ آسان؟ تِمن ہُنٛد مُدعا و مقصد چھُنہٕ کِہیٖنۍ آسان، واللہ، صرف پونٛسہٕ، بس۔ صرف مال، صرف پونٛسہٕ آسان تِمن ہُنٛد مُدعا و مقصد۔ اور پتہٕ چھُ انتشار گژھان واریاہ زیادٕ۔ اور پتہٕ چھُ یِمن نشر و اشاعت یِوان کرنہٕ اور مُسلمان کران نشر و اشاعت، کران شِیر، پکناوان برونٛٹھ، کران فاروٲڈ۔ وٕچھِو آز کیٛاہ چھُکھ ووٚنمُت، وٕچھِو ہُمۍ کیٛاہ ووٚن، وٕچھِو ییٚمۍ کیٛاہ ووٚن۔ اہنُو، کیٛاہ نیری ژےٚ اَمہِ منٛز؟ ژٕ چھُکھ اَمیُک حصہٕ پانے بنان۔ اور یِم غٲر یِم زن آسان چھِ، دُشمنانِ اسلام یِم زن آسان چھِ، یِمن ہُنٛد مُدعا و مقصد چھُ یُتُے آسان زِ پونٛسہٕ کماوُن اور مُسلمانن ہٕنٛدٮ۪ن جذباتن سۭتۍ گِنٛدُن۔ اور ژٕ چھُکھ یورٕ اتھ واریاہ زیادٕ ہوا بخشان۔ گوٚو، مُسلمان گژھِ آسُن ہُشیار، مُسلمان گژھِ واریاہ زیادٕ باشعوٗر آسُن کہِ بہٕ ما چھُس لاشعوٗری اندر، بغیر شعوٗرس اندر ما چھُس بہٕ بنان امیُک حصہٕ پانے۔ گوٚو، مُسلمان گژھِ سمجھدار آسُن۔ مُسلمان چھُ الحمدللہ سمجھدار، بس تھوڑا چھِ پرنٕچ ضروٗرت، مُطالعہ کرنٕچ ضروٗرت۔ اور رسول اللہ صلی اللہ علیہ وسلم ہن تہِ آو وننہٕ، "واصبر علی ما یقولون"۔ یہِ کینٛژھا یِم ونان چھِو نا یا رسول اللہ صلی اللہ علیہ وسلم، طعنہٕ دِوان، بُرٕ بلہٕ ونان، طنز کران، استحصال کران، ٹھٹھٕ مخول کران، شانِ مبارکس اندر گُستٲخی کران، یِم مذموم حرکات کران، یا رسول اللہ صلی اللہ علیہ وسلم، اصبر، تُہۍ کٔرِو صبر، تُہۍ کٔرِو صبر۔ اور یُس صبر کرن وول چھُ آسان، أمِس چھُ واریاہ زیادٕ مقام تہٕ مرتبہٕ بخشان ربِ کائنات۔ تُہۍ کٔرِو صبر۔ وۄنۍ ما آسہِ کٲنٛسہِ شک، ہے، یہِ چھُ مکن پیریڈ یُس اوس، یُس زن مکۃ المکرمہس اندر اوس وقت، لیکن ییٚلہِ أسۍ پران چھِ سورۃ آل عمران، 186 آیتِ مبارکہ خصوٗصی طور، تتھ منٛز چھُ اللہ تعالیٰ فرماوان زِ نہ، ییٚلہِ زن مُسلمان گٔے مایگریٹ، ہجرت کٔرٕکھ مدینہ منورہس کُن، اور تمہِ ساتہٕ تہِ چھُ اللہ تعالیٰ پیغام دِوان، نہ، صبرس ہیٚیِو کٲم۔ کیٛازِ؟ تیٚلے چھُ انسان ہٮ۪کان بوٚڑ بار ایکمپلشمنٹ حٲصِل کٔرِتھ دُنیاہس منٛز۔ اور وٕنکیٚنس چھِ مُسلمان بدنام پرٛٮ۪تھ کُنہِ جایہِ۔ کیٛازِ؟ مُسلمان ہسا چھُ نعوذ باللہ ثم نعوذ باللہ دہشت گرد۔ اکھ گوٚو مُسلمان، بیٚیہِ ہیٚکہِ یہِ دہشت گرد ٲسِتھ؟ مُسلمان گوٚو امن و شانتی پھٲلاون وول، سلامتی پھٲلاون وول۔ یہِ کتہِ ہیٚکہِ دہشت پھٲلٲوِتھ؟ گوٚو، یِم چھِ تِم غٲر مُسلم مِس رِپریزنٹ کران اسلامس، اور مُسلمان چھُس یورٕ سپورٹ کران۔ یہِ چھُس ہوا بخشان لاشعوٗری اندر۔ گوٚو، مُسلمانس پزِ باشعوٗر بنُن، اسہِ پزِ باشعوٗر بنُن۔ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مقدسس اندر، شانِ مبارکس اندر ہیٚکہِ نہٕ کٕہٕنۍ تہِ کینٛہہ بِگٲڑِتھ، کٕہٕنۍ تہِ کانٛہہ کمی یِتھ۔ کیٛازِ؟ رسول رحمت صلی اللہ علیہ وسلم چھِ عظیٖم مقام، مرتبہٕ، شان، اعلیٰ، بلند بالا شان بخشمٕژ ربِ کائناتن، اللہ رب العزتن۔ ورفعنا لک ذکرک۔ رسول رحمت صلی اللہ علیہ وسلم سٕنٛز یہِ ذکر، تذکرے خیر، یہِ چھُ سورُے کائناتس اندر بالکل واضح اور قیامتس تام روزن تعریف چلان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کیٛاہ گژھِ تِہنٛدِس شانِ مبارکس منٛز؟ لیکن اسہِ چھُ ہوش تھاوُن، اسہِ چھُ ہوش تھاوُن۔ ہے، أسۍ ما چھِ ذریعہ بنان، أسۍ ما چھِ سبب بنان امہِ جہالتُک؟ گوٚو، اللہ رب العزت کٔرِن سٲنۍ ہم تہٕ غم دوٗر، اللہ رب العزت کٔرِن رُت سونٛچ مُسلمانن عطا، اسہِ سارنٕے مُسلمانن کٔرِن رُت سونٛچ عطا۔ اللہ رب العزت کٔرِن سٲنۍ ہم تہٕ غم دوٗر۔ یا اللہ ربِ کائنات، یہِ کینٛژھا صحیح ووٚن، تتھ پٮ۪ٹھ دِیِو عمل کرنُک توفیق۔ یا اللہ، یہِ کینٛژھا غلط درٛاو، سُہ کٔڑِو سانیو ذہنو اندر نٮ۪بر۔ یا اللہ، اے سٲنۍ دِل بٔرِو محبت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، اسہِ دِیِو اسوہ حسنہس پٮ۪ٹھ مکمل طور پیروی کرنُک توفیق، پکنُک توفیق۔ ربِ کائنات، سانٮ۪ن دِلن اندر بٔرِو پٔزۍ پٲٹھۍ حُبِ رسول صلی اللہ علیہ وسلم۔ لیکن مُسلمان نوجوان چھِ آز زیادٕ لٔگمٕتۍ پتہٕ، نتہٕ آسن کرکٹس پتہٕ، نتہٕ آسن فلمی سٹارن پتہٕ، نتہٕ آسن ڈرامہن پتہٕ، نتہٕ آسن گٮ۪ونس تہٕ ریکارڈن پتہٕ۔ اور یِہوے چھُ پگاہ نیران دفاع کرنہِ۔ اہن، ژٕ کتھ کرکھ دفاع؟ ژےٚ نے چھےٚ زانٛہہ پٔرمٕژٕے سیرت رسول صلی اللہ علیہ وسلم۔ ژےٚ نے چھےٚ زانٛہہ تٔمِس پننہِ ماجہِ ہٕنٛز سیرت پٔرمٕژٕے، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ باقین وقتہٕ کٮ۪ن طاغوتن ہٕنٛدۍ ناو چھِ یاد، لیکن پننٮ۪ن اسلافن ہٕنٛدۍ ناو یاد چھی نہٕ۔ نیری کیٛاہ امہِ منٛز؟ گوٚو، مُسلمان گوٚژھ آسُن باشعوٗر۔ ربِ کائنات کر تہٕ اسہِ شعوٗر عطا۔ یا اللہ، مُسلمانن ہٕنٛدۍ ہم تہٕ غم کر تہٕ دوٗر۔ ربِ کائنات، اسہِ بنا تہٕ پٔزۍ پٲٹھۍ با اخلاق، با ادب، اسہِ بنا تہٕ پٔزۍ پٲٹھۍ پانہٕ ؤنۍ نم تہٕ ماز۔ ربِ کائنات، اسہِ کر تہٕ یکجہتی عطا۔ وآخر دعوانا الحمد لله رب العالمين. أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين. أخطأت مني ومن الشيطان الرجيم، فاستغفروه إنه هو الغفور الرحيم.